بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، راتھ کرے أسۍ تُہنٛدِس خدمتس منٛز اکھ کٲشِر دٔلیٖل پیش، ییٚمیُک ناو اوس جادوگر کُمران، یۄس أکِس جادوگر سٕنٛز دٔلیٖل ٲس۔ راتھ واژاے أسۍ، ییٚلہِ سُہ شہزادٕ پٔرِستانچو تِمو پٔریو تتھ کۄلہِ بٔٹھِس پٮ۪ٹھ ترٛوو، تہٕ تٔمِس کوٚت اوس تتہِ پٮ۪ٹھ گژھُن؟ تٔمِس اوس گژھُن تٔمِس جادوگرس نِش، تتہِ ٲسٕس انٕنۍ چھُڑٲیِتھ پٔرِستانٕچ شہزادی، پٔرِستان کِس بادشاہ سٕنٛز کوٗر۔ ییٚلہِ زن تِمو راتھ ووٚن تتہِ تٔمِس پٔرِستانہٕ منٛز، دوٚپہس، "ژٕ انُن سۄ چھُڑٲیِتھ تہٕ ژےٚ دِمہونی سُہ جانور أسۍ۔" راتھ وٲتۍ اوٚتنَس تام تہٕ آز کرو دٔلیٖل امہِ برونٛہہ کُن شروٗع۔ دپان، امہِ پتہٕ کیٛاہ گوٚو؟ امہِ پتہٕ کٔر أمۍ کٲم تہٕ یہِ درٛاو تہٕ چھُ پکان، تُلُن یہِ گُر اتٮ۪ن سوارِ، بیٚیہِ اوسُس یہِ تیٖر کمان تہٕ أتی تہٕ درٛاو یہِ۔ دپان، یہِ چھُ پکان، واریاہ ٹایم لوٚگ أمِس اتہِ پٮ۪ٹھ اتھ پہاڑس تام پکنس، یتھ پہاڑس پٮ۪ٹھ یہِ جادوگر روزان اوس۔ دپان، ییٚلہِ یہِ اتھ پہاڑس نزدیٖک ووت، مگر أمِس چھُنہٕ اتہِ سمجھی یِوان، بہٕ کِتھ کٲٹھۍ کھسہٕ اتھ پہاڑس پٮ۪ٹھ۔ دپان، یہِ اوس سٮ۪ٹھاہ تھوٚد پہاڑ۔ اتھ پہاڑس تھوٚد اوس نہٕ اتھ علاقس منٛز، اتھ مُلکس منٛز کٕہٕنۍ تہِ تھوٚد پہاڑ، یوٗتاہ یہِ پہاڑ تھوٚد اوس۔ یہِ چھُ أتی وۄنۍ اورٕ یورٕ کران، دپان، مےٚ گٔژھ کانٛہہ وتھا یِنۍ، یپٲرۍ مےٚ یہِ گُر کھسہِ ہا اتھ پہاڑس پٮ۪ٹھ۔ دپان، یہِ چھُ برونٛہہ پہن پکان تہٕ اتہِ وٕچھ أمۍ اکھ بٕڈٕ موجا اکھ أکِس جایہِ۔ کیٛاہ وٕچھن؟ اکھ بٕڈٕ موجا اکھ وٕچھن أکِس جایہِ کُلِس تل بِہِتھ۔ أمۍ کوٚر أمِس آلو، دوٚپنس، "گوٚبرا، ژٕ یہِ یوٗرۍ۔" کٔمِس ووٚنُن؟ أمِس شہزادس۔ یہِ شہزادٕ گوٚو أمِس نزدیٖک، دوٚپنس، "موج، کیٛاہ دٔلیٖل؟" دوٚپنس، "ژٕ وَن تہٕ مےٚ، ژٕ کتہِ آکھ تہٕ ژےٚ کوٚت چھُے گژھُن؟ ژٕ کیٛاہ یتھ یِتھِس وٲران جنگلس منٛز کران؟ یور چھِنہٕ، مطلب، جِن ہٮ۪کان یتھ جنگلس منٛز یِتھ، ژٕ کتہِ یور؟" یہِ ووٚتھُس واپس، دوٚپنس، "بہٕ حض چھُس اکہِ مُلکُک اکھ شہزادٕ اکھ۔" ؤنۍ سٲرٕے دٔلیٖل، بہٕ کِتھ کٔنۍ ووتُس پٔرِستان۔ تتہِ تھوٚو مےٚ تِمو شرط، دوٚپُکھ، "ژٕ اَنُن سا۔" تتہِ بہٕ ہسا دروڑیوس أکِس طوطس پتہٕ، أکِس جانورس پتہٕ دروڑیوس بہٕ، ییٚمِس زن سۄنہری یِم ٲسۍ پر، سۄنہری تونٛتھ، سۄنہری پنجہِ، تٔمۍ سٕے گوس بہٕ عاشق، تٔمۍ سٕے دروڑیوس بہٕ پتہٕ۔ پتہٕ ووتُس بہٕ پٔرِستان، تتہِ تھوٚو تِمو مےٚ شرط، ییٚتہِ ہسا چھِ جادوگر اکھ بِہِتھ یتھ پہاڑس پٮ۪ٹھ، جادوگر کُمران ییٚمِس ناو چھُ، تہٕ تٔمۍ ہسا چھِ نِمٕژ پٔرِستانٕچ شہزادی، ژٕ دِن سۄ أنِتھ تہٕ أسۍ دِمہونی سُہ جانور۔ دپان، أمۍ دِژ ڈٮ۪کس ژٔنٛڈ۔ دوٚپنس، "ژٕ چھُکھ غلط جگہس پٮ۪ٹھ آمُت۔ کیٛازِ؟ ییٚمہِ جنگلٕچ چھِ مےٚ چپہٕ چپہٕ پاے۔ مےٚ چھِ سٲرٕے، بہٕ چھَس بڑیمٕژ پلیمٕژ ییٚتھۍ جنگلس منٛز۔ یہِ جادوگر چھُنہٕ لۄکُٹ جادوگر کینٛہہ، چون طاقت چھُنہٕ تور گژھُن کینٛہہ، توٚتن واتُن چھُے ژےٚ سٮ۪ٹھاہ مُشکل۔ کیٛازِ ییٚتٮ۪ن یَتھ پہاڑس پٮ۪ٹھ ییٚتٮ۪ن یہِ جادوگر چھُ، أمۍ چھُ پنٕنۍ جادوٗیی طلسمی اَتہِ تھوٚمُت سٲرسٕے جال پھٲلٲیِتھ۔ اَتہِ چھِ أمِس پنٕنۍ یِم دیو چھِ، یِم أمِس جِن چھِ اَتہِ پہرٕ دِوان اَتھ نیٚبرٕ کنہِ اَتھ أہنٛدِس اَتھ محلہٕ خانس۔ سُہ چھُ سورُے طلسمی، تِم چھِ جادوٗیی، تِم کتہِ دِنی ژےٚ تور واتنہٕ تٔمِس جادوگرس نِش؟" یہِ گوٚو سخت پریشان۔ دوٚپنس، "وۄنۍ کیٛاہ کرٕ بہٕ؟" دپان، یہِ بٕڈٕ موج ؤژھٕس، دوٚپنس، "ژٕ گژھ ییٚتہِ پٮ۪ٹھ۔" ہٲونس وتھ اکھ، دوٚپنس، "ییٚمی وتہِ ڈٔلۍ زِ نہٕ کینٛہہ، ییٚمی وتہِ پٔکۍ زِ ژٕ۔ بُتھِ یی اکھ پٲڑ اکھ، اکھ جھونپڑی اکھ، تتھ جھونپڑی منٛز چھُے اکھ پیٖر اکھ بسان، پیٖر فقیٖر اکھ، خۄدا دوس اکھ، ژٕ سمکھ تٔمِس، سُے ہایی ژےٚ وتھ کہِ ژٕ کِتھ کٲٹھۍ ہیٚککھ أمِس جادوگرس نِش وٲتِتھ۔" بہرحال، بٕڈِ ماجہِ ووٚن أمِس، یہِ گوٚو سٮ۪ٹھاہ خۄش تہٕ دپان درٛاو یہِ اتہِ پٮ۪ٹھ، چھُ یہِ پکان۔ دپان ووت یہِ ٲخٕر کار اتھ جھونپڑی نِش، ییٚتہِ یہِ پیٖر بُزرگ بِہِتھ اوس۔ دپان، یہِ ژاو اتھ جھونپڑی منٛز، گُر تھووُن نیٚبرٕ کنہِ۔ یُتھُے یہِ اتھ اندر ژاو تہٕ یہِ اوس اللہ تعالیٰ سٕنٛز عبادت کران۔ کُس؟ یُس یہِ پیٖر بُزرگ اوس۔ دپان، یہِ رُکیو أتنٕے توٚتنس تام، یوٚتام ہُمۍ عبادت مۄکلٲو خۄداے سٕنٛز کٔرِتھ۔ دپان، سُہ ووٚتھ تھوٚد تہٕ أمۍ کٔر أمِس بڑٕ ادبہٕ سان سلام۔ أمۍ دوٚپُس، "گوٚبرا، بیٚہہ پتھر۔" کیٛاہ دوٚپنس؟ دوٚپنس، "گوٚبرا، بیٚہہ پتھر۔ مےٚ چھِ پتہ ژٕ چھُکھ فلٲنی مُلکُک شہزادٕ۔" یہِ گوٚو حٲران۔ أمۍ دوٚپُس، "ژےٚ کَتہِ چھے پَے؟" دوٚپنَس، "مےٚ چھِ سٲرٕے پَے۔ ژٕ چھُکھ فلٲنی مُلکُک شہزادٕ، ژٕ چھُکھ أکِس جانوَرَس پَتہٕ پَتہٕ دروڑیومُت، ژٕ چھُکھ ووتمُت پٔرِستان، تِمو چھُے ژےٚ تَتہِ دوٚپمُت، پٔرِستانٕچ شہزادی اَکھ چھِ نِمٕژ أکۍ جادوٗگَرَن، جادوٗگر کُمرانَن، سُہ اَنُن تَتہِ مۄکلٲیِتھ تہٕ أسۍ دِموے ژےٚ جانوَر۔" یہِ چھُ أمِس یہِ بُزرگ یورَے سورُے وَنان۔ أمۍ ییٚلہِ یہِ بوٗز، یہِ گوٚو سٮ۪ٹھاہ خۄش، دوٚپُن، "یہِ چھُنہٕ لۄکُٹ بُزرگ کینٛہہ، یہِ چھُ تھدِ پایُک بُزرگ، یہِ چھُ اللہ تعالیٰ سُنٛد کُس تام نیک بندٕ۔" أمۍ دوٚپُس، "اہن حظ، یہِ چھُ پوٚز، مگر مےٚ وَن تہٕ بہٕ کِتھ کٲٹھۍ واتہٕ تور؟" أمۍ دوٚپُس، "کِہیٖنۍ تہِ چھُنہٕ پَرواے، ژٕ ہیٚکَکھ تٔمۍ سُنٛد سُہ جادوٗ سورُے ختم کٔرِتھ۔" یہِ گوٚو سٮ۪ٹھاہ خۄش۔ دَپان، أمۍ ووٚن أمِس، دوٚپنَس، "ژٕ تھاوُن سا یہِ گُر ییٚتہِ، گُر ہیٚکَکھ نہٕ ژٕ تور نِتھ کینٛہہ، کیٛازِ اگر ژےٚ گُر تور نیوٗتھ، گُرِس پورِ جادوٗ، یہِ گژھِ وۄٹٕچ گُر۔ اس لیے گژھ ژٕ کُنُے زوٚن۔ دَپان، أمۍ دیُت أمِس تٲویٖز اَکھ، یہِ تھوٚونَس مَژھِ گٔنٛڈِتھ، دوٚپنَس، ژےٚ پوری نہٕ، یوٚتام ژےٚ یہِ مَژھِ چھِ یہِ تٲویٖز گٔنٛڈِتھ، توٚتام کَرنی نہٕ ژےٚ تٔمۍ سٕنٛدۍ جادوٗ کِہیٖنۍ تہِ، نہ پوری ژےٚ کانٛہہ جادوٗ۔ دَپان، بیٚیہِ دِژنَس تَلوار اَکھ، دوٚپنَس، یہِ تَلوار تُل سۭتۍ، ییٚلہِ ژٕ تور واتَکھ، یِم تہِ ژےٚ حملہٕ کَرنی ژےٚ تٔمۍ سٕنٛدۍ، تِم آسَن سٲری طلسمی، تِم آسَن جادوٗیی، جِن یِنَے ژےٚ بٕتھِ، دٮ۪و یِنَے ژےٚ بٕتھِ، خوفناک جانور یِنَے ژےٚ بٕتھِ، تِم آسَن طلسمی۔ ژٕ کھوٗژۍ زِ نہٕ تِمن کینٛہہ، تِم یِنَے ژےٚ حملہٕ کرنہِ، یہِ تلوارِ سۭتۍ ہیٚکَکھ ژٕ تِم سٲری کترٲیِتھ۔ پتہٕ ییٚلہِ ژٕ جادوٗگرس اندر اژکھ تہٕ جادوٗگرس نِش ییٚلہِ ژٕ واتکھ، مگر جادوٗگر آسی نہٕ تمہِ ساتہٕ تتہِ کینٛہہ۔ تتہِ یۄس سۄ شہزادی آسہِ، یۄس پٔرِستانٕچ شہزادی چھِ تٔمۍ قٲد تھٲومٕژ کٔرِتھ، مگر تٔمِس آسی تٔمۍ تھوٚومُت شاپ دِتھ تٔمۍ جادوٗگرن، سۄ آسہِ نہٕ کتھ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ سۄ ہیٚکہِ نہٕ کَتھ وَتھ کٔرِتھ کِہیٖنۍ۔ تَمہِ ساتہٕ کھُلٲوزِ یہِ پَنُن تٲویٖز مَژھِ، یہِ لٲگۍ زِ تٔمِس ژٕ مَژھِ۔ سۄ گژھِ ہُشار، ییٚلہِ سۄ ہوشَن منٛز یِیہِ، سۄ وَنی ژےٚ سٲرٕے دٔلیٖل، سۄے وَنی ژےٚ یہِ جادوٗگر کِتھ کٲٹھۍ ہٮ۪کون أسۍ ختم کٔرِتھ۔ مگر ییٚلہِ تٔمۍ سٕنٛز دٔلیٖل بوزَکھ، تٲویٖز رٔٹۍ زِ تٔمِس واپَس، یہِ گٔنٛڈۍ زِ واپَس پنٛنہِ مَژھِ۔ سۄ گژھِ بیٚیہِ بے ہوش۔ کیٛاہ گژھِ؟ بیٚیہِ بے ہوش۔ پتہٕ ییٚمہِ ساتہٕ سُہ جادوٗگر ختم کرِہن، سۄ یی پننٮ۪ن ہوشن منٛز پانے، کیازِ تٔمِس پٮ۪ٹھ مۄکلن سٲری جادوٗ۔ دَپان، أمۍ ییٚلہِ یہِ بوٗز، یہِ گوٚو سٮ۪ٹھاہ خۄش تہٕ ٲخٕر کار أمۍ تھوٚو گُر أتی، ووٚتھ تہٕ درٛاو۔ دَپان، ییٚلہِ یہِ درٛاو تہٕ یہِ چھُ پَکان پَکان تہٕ ٲخٕر کار ہٲو أمۍ أمِس وَتھ کَپٲرۍ چھُ پَکُن تہٕ یہِ ووت اَتھ پہاڑَس پٮ۪ٹھ۔ لوٚگ أمِس واریاہ ٹایم اَتھ پہاڑَس پٮ۪ٹھ واتنَس۔ دَپان، ییٚلہِ یہِ اَتھ پہاڑَس پٮ۪ٹھ ووت، یہِ چھُ برونٛٹھ برونٛٹھ پَکان، دَپان، اَتہِ آو اَکھ جِن، اَکھ یُتھ خوفناک جِن أمِس بٕتھِ، ییٚتٮ۪ن یہِ محل اوس بَنٲیِتھ، اَمہِ دوٗرٕے پَہَن گوٚو أمِس جِن اَکھ پٲدٕ اَتہِ، یہِ آو أمِس حملہٕ کَرنہِ۔ دَپان، ییٚلہِ أمِس جِنَس کُن نظر پیٚیہِ تہٕ أمِس گوٚو ہٲبَتھ۔ أمۍ دوٚپ، خۄدایا، وۄنۍ بَچاوُم ژٕے، وۄنۍ کٔرۍ زِ ژٕے میٛٲنۍ حفاظت۔ دَپان، أمۍ تُج یہِ تلوار، خۄداے سُنٛد ناو ہٮ۪تھ، یہِ اوس بہادُر تہِ، أمۍ تُج یہِ تلوار، أمۍ دِژ أمِس سیوٚدُے گردن دٲرِتھ، یہِ پیوٚو پَتھر، یہِ گوٚو ڈیر۔ یُتھُے یہِ پَتھر پیوٚو، اَتہِ میٚژ اَتہِ نہٕ کِہیٖنۍ، کیٛازِ یہِ اوس جادوٗوُک بَنٲیِتھ۔ أمۍ دوٚپ، او، ہُمۍ پیٖر بُزرگن ہے مےٚ پوٚز ووٚن، یہِ چھُ ییٚتہِ سورُے جادوٗ قٕصہٕ۔ دَپان چھُ یہِ پَکان برونٛٹھ۔ دَپان ییٚلہِ یہِ برونٛٹھ چھُ پَکان، یوٚتام یہِ اَتھ محلہٕ خانہٕ کِس دروازَس تام ووت، توٚتام آیہِ أمِس ہَتہٕ بٔدی بٕتھِ جِن دٮ۪و۔ أمۍ کترٲے یِم سٲری اَمہِ تلوارِ سۭتۍ تہٕ ٲخٕر کار ووت یہِ کوٚتنَس؟ اَتھ گیٹَس پٮ۪ٹھ۔ اَتہِ چھُ دروازٕ بنٛد۔ دَپان، أمۍ ییٚلہِ یہِ دروازٕ یَلہٕ گوٚو، أمۍ ہٲو یہِ تلوار اَتھ دروازَس کُن، أمۍ کوٚر ٹاس، ترٛووُن اَتھ دروازَس، دروازٕ گوٚو یَلہٕ۔ دَپان، ییٚلہِ یہِ اَندَر ژاو، اَتہِ وُچھ أمۍ اَنہِ گوٚٹُے اَنہِ گوٚٹ، اَتہِ وُچھ نہٕ أمۍ گاشا واشا کِہیٖنۍ۔ یہِ چھُ دَپان، بٔے پَکہٕ تہٕ پَکہٕ کیٛاہ، اَتہِ چھُ یہِ جادوٗ قٕصہٕ۔ مگر یُتھُے یہِ برونٛٹھ، أمۍ ترٛوو وۄنۍ اَنہِ گٔٹِس منٛز قدم، ییٖژ ییٖژ رَژھ یہِ برونٛٹھ چھُ پَکان، تیوٗت تیوٗت چھُ جادوٗ گژھان ختم، کیٛازِ أمِس چھُنہ یہِ تٲویٖز لٲگِتھ، اَتھ چھِنہٕ جادوٗ پورنٕے۔ تیوٗت تیوٗت چھُ گژھان جادوٗ ختم، اَتہِ چھِ یِوان گاش، أمِس چھِ یِوان وَتھ اَتھِ۔ دَپان، یہِ چھُ پَکان پَکان تہٕ ٲخٕر کار ووت یہِ أکِس جایہِ، بٕتھِ اوس دروازٕ اَکھ، سٮ۪ٹھاہ بوٚڑ دروازٕ۔ أمۍ یُتھُے اَتھ دروازَس یہِ تلوار ہٲو، دروازٕ گوٚو یَلہٕ۔ أمۍ یُتھُے یَلہٕ دروازٕ ترٛوو، اَندَر ترٛووُن قدم تہٕ اَتہِ وُچھ أمۍ سٮ۪ٹھاہ خوٗبصوٗرت لٔڑکی، سٮ۪ٹھاہ خوٗبصوٗرت پٔری پَلنٛگَس پٮ۪ٹھ مَژِ نِندرِ۔ یہِ گوٚو أمِس نزدیٖک، یہِ چھُ أمِس ہُشار ہٮ۪وان کَرُن، مگر یہِ ہُشار چھَنہٕ گژھان کِہیٖنۍ۔ یہِ چھُ دَپان، وۄنۍ کیٛاہ کَرٕ بہٕ؟ یہِ چھِ مےٚ ہُشار کَرٕنۍ۔ أمِس پیوٚو أتھۍ سۭتۍ یاد، دوٚپُن، مے ہُمۍ بُزرگَن دَپیو، یہِ تٲویٖز لٲگۍ زِ ژٕ أمِس۔ أمۍ کھوٚن پنٛنہِ مَژھِ یہِ تٲویٖز، أمۍ لوگ أمِس یہِ تٲویٖز مَژھِ۔ یہِ گٔے تھوٚد ؤتھِتھ۔ دَپان، یُتھُے یہِ تھوٚد ؤژھ، ییٚلہِ أمِس کُن نظر پیٚیہِ، یہِ گٔے سٮ۪ٹھاہ خۄش، مگر أمۍ ترٛوو اَسُن، أتھۍ سۭتۍ ہیوٚتُن وَدُن۔ یہِ ؤژھٕس واپَس، یہِ شہزاد، دوٚپنَس، تَسُنٛد چھُے سوال، ییٚمۍ پٲدٕ کٔرٕکھ ژٕ تہٕ بہٕ تہِ۔ ژٕ وَن مےٚ، اوٚسُتھے تہٕ ووٚدُتھ کیٛازِ؟ ووٚدُتھے تہٕ اوٚسُتھ کیٛازِ؟ یہِ ؤژھٕس، دوٚپنَس، اوٚسُم چٲنۍ شکل صوٗرت وٕچھِتھ۔ ژےٚ کۭژاہ شکل چھے اللہ تعالیٰ ہن عطا کٔرمٕژ، ژٕ کوٗتاہ خوٗبصوٗرت چھُکھ۔ ووٚدُم، خبر ییٚمۍ جادوٗگرن بہٕ ییٚتہِ قٲد چھَس تھٲومٕژ کٔرِتھ، سُہ یی اورٕ، سُہ کَرِ ژےٚ تہِ جادوٗ، سُہ مارِ ژےٚ، سُہ کَرِ ژےٚ ختم۔ أمۍ دوٚپُس، نہ، بہٕ چھُس آمُت چانی خٲطرٕ، ژٕ بچاونہٕ خٲطرٕ۔ دوٚپنَس، بہٕ ہسا چھُس پٔرِستان پٮ۪ٹھ آمُت۔ أمۍ ؤنۍ أمِس سٲرٕے دٔلیٖل پٔرِستانٕچ تہٕ یہِ گٔے سٮ۪ٹھاہ خۄش۔ أمۍ ووٚن أمِس، دوٚپنَس، جادوٗگر ہیٚکہِ مٔرِتھ اَکی چیٖزٕ سۭتۍ، نَتہٕ یہِ جادوٗگر مَرِ نہٕ کینٛہہ۔ دوٚپنَس، کِتھ کٲٹھۍ؟ دوٚپنَس، یَتھ پَلنٛگَس پٮ۪ٹھ بہٕ بِہِتھ چھَس، یِہوٚے پَلنٛگ چھُے ژےٚ تھوٚد تُلُن، ژےٚ چھُے اَمی پَلنٛگ تٔلۍ وَسُن۔ کیٛاہ چھُے وَسُن؟ تٔلۍ۔ ییٚلہِ اَتھ ژٕ پَلنٛگَس تَل وَسَکھ، ژٕ بٕتھِ یی ژےٚ اَکھ غار اَکھ، اَتہِ چھُ غار اَکھ۔ تَتھ غارَس منٛز چھُ طوطہٕ پَنجرَس منٛز بنٛد کٔرِتھ۔ سُے طوطہٕ چھُے ژےٚ تَمہِ منٛز کَڑُن، تٔمِس چھے ژےٚ کٲڑ مٕرٕنۍ۔ ییٚلہِ سُہ مَرِ، تیٚلہِ مَرِ جادوٗگر، نَتہٕ جادوٗگر مَرِ نہٕ کینٛہہ۔ کیٛازِ جادوٗگرَن چھِ مےٚ یہِ پَنٕنۍ دٔلیٖل اَکہِ دۄہ ؤنۍمٕژ، چھِ یہِ أمِس یہِ وَنان۔ أمۍ یُتھُے أمِس یہِ مۄکلوو ؤنِتھ، دَپان اَتہِ گٔے مکانَس گٔے یِہوٚے دٕنَن ہِش۔ أمۍ دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "جادوٗگر پھیوٗر واپَس۔" أمۍ کوٚڑ یہِ أمِس یہِ تٲویٖز دٔستی نٮ۪بَر، أمۍ لوگ یہِ پنٛنہِ مَژھِ تٲویٖز تہٕ یہِ ژوٚل اَمہِ محلہٕ خانہٕ منٛز۔ ہُہ پیٚیہِ بیٚیہِ ٹاس کٔرِتھ پَتھر۔ أمِس لوٚگ، گوٚو نا بیٚیہِ جادوٗ۔ دَپان جادوٗگر آو اورٕ تہٕ ہُہ بیوٗٹھ روف پوش۔ دَپان جادوٗگر ییٚلہِ اورٕ آو، یہِ ژاو اَتھ کَمرَس منٛز، أمۍ تُل أمِس جادوٗ بیٚیہِ تھوٚد تہٕ لٲجِن أمِس سۭتۍ کَتھ باتھ کَرٕنۍ۔ یہِ چھِ أمِس دَپان، دَپان چھُس، "وَن سا، کیٛاہ مَشوَرٕ آوُے ژےٚ؟" یہِ چھَس دَپان، "سُہ چھُنہٕ سوالٕے۔ اگر ژٕ مےٚ ییٚتی تھایَکھ خبر کۭتِہَن ؤرِیَن، ژٕ مارَکھ مےٚ ییٚتی، بہٕ ژےٚ سۭتۍ خانٛدر کَرٕ نہٕ کینٛہہ، سُہ چھُنہٕ سوالٕے۔" کۄس چھِ وَنان؟ یہِ پٔری چھِ وَنان أمِس جادوٗگرَس۔ یہِ چھَنہٕ أمِس ٹوٹلی مارَن خانٛدر کَرُن۔ دَپان جادوٗگرَس کھٔژ شرارت، أمۍ دیُت أمِس بیٚیہِ مٲتھٕر دٲرِتھ، کوٚرنَس جادوٗ، یہِ پیٚیہِ بیٚیہِ پَتھر، پانہٕ ووٚتھ تہٕ ژوٚل۔ دَپان ییٚلہِ یہِ ژوٚل تہٕ ہُہ ژاو اَندَر۔ أمۍ ییٚلہِ وُچھ اَتہِ جادوٗگر نیران، کیٛازِ أمِس اوس تٲویٖز، أمِس اوس نہٕ جادوٗ پوران کِہیٖنۍ، نہ لَگہِ ہے جادوٗگرَس پَے کہِ یور چھُ کانٛہہ آمُت۔ دَپان ییٚلہِ یہِ نٮ۪بر ژاو، أمۍ وُچھ پَنٕنۍ یِم، ییٚلہِ اَتہِ وۄنۍ یہِ واپَس درٛاو، أمۍ کیٛاہ وُچھ نیٚبرٕ؟ نیٚبرٕ وُچھ أمۍ سورُے یِم تہِ أمِس اَتہِ یِم جادوٗیی یِم پہرٕ در ٲسۍ، دیو جِن، یِم وُچھِن ڈیر گٔمٕتۍ، یِم نہٕ اَتہِ کِہیٖنۍ۔ أمۍ دوٚپ، "اما، یہِ کیٛاہ دٔلیٖل؟" یہِ ژاو دٔستی بیٚیہِ واپَس، یہِ ژاو وۄنۍ پنٛنِس تَتھ کَمرَس منٛز، ییٚتہِ یہِ پنٛنِس جادوٗگرَس، ییٚتہِ أمِس پَنُن بوٚڑ جادوٗگر اوس، اَکھ پۄتُل اَکھ اوسُس جادوٗیی، تٔمۍ سٕے اوس یہِ، مطلب، تٔمۍ سٕے نِش اوس أمۍ جادوٗ حٲصِل کوٚرمُت۔ یہِ ژاو تٔمِس نِش، تَتہِ کٔڑٕن کِتاب اَکھ، یہِ چھُ اَتھ کِتابہِ دِوان نظر کہِ یوٚتَے آو تہٕ یوٚت کُس آو۔ مگر أمِس آو نہٕ اَتہِ لَبنہٕ کِہیٖنۍ۔ یہِ چھُ دَپان، "اما، یہِ کیٛاہ دٔلیٖل؟ اگر یوٚت کانٛہہ آسہِ ہا آمُت، مےٚ وَنہِ ہے یہِ کِتاب، اَتھ کِتابہِ منٛز تَرِ ہے مےٚ سورُے فِکرِ، اَتھ ٲس شکل کھسان۔ اگر مےٚ یوٚت کانٛہہ یی ہے، بہٕ اوسُس أتھۍ منٛز سورُے وٕچھان، مےٚ کیٛازِ چھُنہٕ اَتھِ یِوان؟" بہرحال، أمۍ دوٚپ، "ییٚتہِ چھِ کیٛاہ تام دٔلیٖل گٔمٕژ"، تہٕ یہِ درٛاو واپسٕے وۄنۍ۔ یہِ ژاو نہٕ اور تہِ اَندَر کینٛہہ، ہُہ کَتہِ چھُ؟ ہُہ چھُ ہۄتھ کَمرَس منٛز۔ دَپان، أمۍ شہزادَن ییٚلہِ یہِ وُچھ جادوٗگر نیران، تہٕ یہِ ژاو ہُمِس نِش بیٚیہِ، تہٕ أمۍ لوگ أمِس یہِ بیٚیہِ تٲویٖز۔ کیٛاہ لوگنَس؟ تٲویٖز لوگنَس بیٚیہِ۔ ہُہ گٔے بیٚیہِ ہُشار۔ أمۍ دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "یِتھ کٔنۍ۔" دوٚپنَس، "یُس ژےٚ مےٚ تٲویٖز راتھ لوگُے، تَتھ چھُنہٕ جادوٗ پوران کِہیٖنۍ، نہ پورِ مےٚ جادوٗ۔" تہٕ جادوٗگر کیٛازِ درٛاو دٔستی واپَس؟ یہِ ؤژھٕس، دوٚپنَس، "یہِ چھُ مےٚ وَنان، ژٕ کَر سا مےٚ سۭتۍ خانٛدر۔" بہٕ نَسا چھَس نہٕ أمِس مانان کینٛہہ، کیٛازِ مےٚ چھُ بوٗزمُت سورُے۔ بہٕ تہِ چھَس اَکھ پٔری اَکھ، مےٚ منٛز تہِ چھِ کینٛہہ طاقت، مےٚ منٛز تہِ چھِ کینٛہہ جادوٗ۔ مےٚ چھُ أمۍ سُنٛد سورُے فِکرِ توٚرمُت۔ أمۍ سُنٛد غرض چھُ، یہِ کَرِ مےٚ سۭتۍ نِکاح۔ مےٚ ییٚمہِ ساتہٕ یہِ نِکاح کَرِ، مےٚ سۭتۍ خانٛدر کَرِ، پَتہٕ مارِ مےٚ یہِ، پَتہٕ چیٚیہِ یہِ میون خوٗن، یہِ مَرِ نہٕ پَتہٕ زٕہٕنۍ، یہِ جادوٗگر روزِ وُمرِ زِندَے۔ یہِ کَرِ پَتہٕ وُمرِ راج تہٕ تاج دُنیاہَس پٮ۪ٹھ۔ یہِ چھِ أمِس یہِ پٔری وَنان۔ أمۍ دوٚپُس، وۄنۍ، دوٚپنَس، "وۄنۍ چھے ژےٚ جلدی، ییٖژ ژٕ جلدی کَرٮ۪کھ، تیوٗت ہٮ۪کون أسۍ جادوٗگر ختم کٔرِتھ۔" دَپان، یہِ ؤژھ یہِ پٔری اَمہِ پَلنٛگ پٮ۪ٹھ بۄن، أمۍ تُل پَلنٛگ تھوٚد، دَپان، اَتہِ اوس گۄپھ ہِش بَنٲیِتھ، یہِ ووٚتھ أتھۍ گۄپھِ منٛز بۄن تہٕ پَلنٛگ روٗد بیٚیہِ پٮ۪ٹھ۔ دَپان، یہِ ووٚتھ بۄن، اَتہِ چھُ اَنہِ گوٚٹُے اَنہِ گوٚٹ۔ ٲخٕر کار ییٚلہِ یہِ واریاہ بۄن ووٚتھ، اَتہِ کیٛاہ وُچھ أمۍ؟ سٮ۪ٹھاہ بوٚڑ اَکھ کَمرٕ اَکھ۔ یہِ غار اَکھ بَنٲیِتھ تَلہٕ، أتھۍ بوٚڑ بارٕ کَمرٕ تَلہٕ۔ أتھۍ منٛز وُچھ أمۍ رنگا رنگ چیٖز، ییٖژ کُنہِ کُل دُنیہٕچ دولت، سۄ وٕچھ أمۍ أتھۍ کمرس منٛز أمۍ یہِ تھٲومٕژ دولت۔ أمۍ جادوٗگرن أنمٕژ سٲرٕے دولت اورٕ یورٕ پننہِ جادوٗ سۭتۍ لُٹٲیِتھ، بڑٮ۪ن بڑٮ۪ن بادشاہن ہٕنٛز دولت، بڑٮ۪ن بڑٮ۪ن أمیٖرن ہٕنٛز دولت، یہِ تھٲومٕژ جمع أتی۔ دپان ییٚلہِ یہِ اور ژاو، یہِ چھُ وۄنۍ ژھانڈان تہٕ ٲخٕر کار پیوٚو أمِس نظر أکِس جایہِ، اَتہِ وُچھُن یہِ طوطہٕ اَتھ پنجرس منٛز۔ یہِ گوٚو، أمۍ کھول اَتھ پنجرس ٹھانٛڈ، طوطہٕ کوٚڑُن نٮ۪بر۔ یُتھُے أمۍ طوطہٕ نٮ۪بر کوٚڑ، نٮ۪برٕ یورٕ کوٚڑُن تہٕ جادوٗگر پیوٚو برونٛٹھ کُن وٲتِتھ۔ ہنٛگ تہٕ منٛگ گوٚو جادوٗگر بُتھِ پٲدٕ۔ یہِ چھُ أمِس، یِژھ دِژ جادوٗگرن کرٛٮ۪کھ، دَپان أمِس گوٚو لرزٕ۔ یہِ چھُ أمِس دَپان، دَپان چھُس، "ژٕ وَن سا، ژٕ کَمہِ اِجازتہٕ ژاکھ یور؟ بہٕ نہ سا ترٛاوَتھ ژٕ کینٛہہ، بہٕ کَرَتھ ختم۔" أمۍ دوٚپُس، "سُہ چھُنہٕ سوالٕے، بہٕ چھُس آمُت پٔرِستان پٮ۪ٹھ، بہٕ چھُس اَکھ آدٔمۍ زات، بہٕ چھُس پٔرِستان پٮ۪ٹھ آمُت، یۄس ژےٚ شہزادی ییٚتہِ قٲد چھَتھ تھٲومٕژ کٔرِتھ، مےٚ چھِ سۄے نِنۍ، مےٚ چھِ سۄ چھُڑاوٕنۍ۔" أمۍ دوٚپُس، "سُہ چھُنہٕ سوالٕے۔" أمۍ تُل یورٕ، دَپان أمۍ بَنوو جادوُک اَکھ گولہٕ اَکھ، خطرناک بوٚڑ نارٕ گولہٕ۔ أمۍ تُل تہٕ دیُتُن دٲرِتھ أمِس، مگر یہِ گوٚو ہنٛگ تہٕ منٛگہٕ، مطلب تہس نہس یہِ گولہٕ۔ یہِ آو نہٕ أمِس یہِ گولہٕ کینٛہہ، کیٛازِ أمِس چھُ تٲویٖز لٲگِتھ۔ أمِس پوریو نہٕ أمۍ سُنٛد یہِ جادوٗیی گولہٕ کینٛہہ۔ دَپان واریاہ کوٗشِش کٔر جادوٗگرن، ییٚلہِ نہٕ ہُہ أمِس کِہیٖنۍ گوس۔ دَپان ہُمۍ سوٗنٛچ، دوٚپُن، یوٗت کالا یہِ کینٛہہ فیل کَرِ۔ دَپان أمۍ کیٛاہ تُل یہِ طوطہٕ، ہیٚژنَس کٲڑ مَرٕنۍ، ہُہ چھُس دِوان کرٛٮ۪کہٕ، دَپان چھُس، "مےٚ ژٕ ترٛاوُن یہِ طوطہٕ یَلہٕ، ژٕ وَن ژےٚ کیٛاہ گژھی، بہٕ ترٛاوَن شہزادی تہِ یَلہٕ، بہٕ دِمَے یہِ سٲرٕے دولت۔" أمۍ دوٚپُس، "نہ، سُہ چھُنہٕ سوالٕے۔" أمۍ کیٛاہ تُج تہٕ مٔرنَس کٲڑ۔ دَپان یُتھُے أمۍ أمِس کٲڑ مٔر تہٕ جادوٗگر پیوٚو ٹاس کٔرِتھ پَتھر تہٕ أمِس گوٚو رنٛگٕے چینج، کرٛہُن سیاکھ ہیوٗ رنٛگ، زٮ۪و درٛاے ییٖتِس نٮ۪بر۔ یہِ پیوٚو ٹاس کٔرِتھ، دَپان اَتہِ ووٚتھ یُتھ دٕہ، اَتہِ گوٚو یُتھ گَٹہٕ کار پٲدٕ، اَتہِ چھُنہٕ یِوان أکِس اَکھ أتھی کینٛہہ۔ أمِس تہِ گوٚو ہٲبَتھ۔ دَپان کینٛہہ ٹایم گوٚو، ییٚلہِ یہِ دٕہ گوٚو ختم، سورُے گوٚو ختم، أمۍ دِژ نظر اَتہِ کیٛاہ؟ اَتہِ نہٕ کِہیٖنۍ، نہ محل، نہ کانٛہہ چیٖز، اَتہِ صرف مٲدانٕے مٲدان، بیٚیہِ کُل دُنیہٕچ دولت أمِس برونٛٹھ کَنہِ۔ کٔمِس؟ أتھۍ جنٛگلَس منٛز أمِس واریاہ بٔڑ دولت أمِس برونٛٹھ کَنہِ۔ دَپان اَمہِ پَتہٕ کٔر أمۍ کٲم تہٕ چھُ یہِ برونٛٹھ پَہَن پَکان، وۄنۍ چھُ یہِ ژھانٛڈان کٔمِس؟ کیٛازِ یہِ اوس واریاہ بوٚڑ محل۔ وۄنۍ چھُ یہِ ژھانٛڈان أمِس شاہزادی، ییٚتہِ چھِ کَتہِ؟ یہِ چھُ أمِس ژھانٛڈان، یہِ چھَنہٕ أمِس اَتہِ أتھۍ لَگان کِہیٖنۍ۔ ییٚلہِ نہٕ یہِ اَتھی لٔج، أمۍ دوٚپ، وۄنۍ کیٛاہ کَرٕ بہٕ ییٚتہِ؟ بہٕ نیرٕ۔ یہِ پوٚک برونٛٹھ پَہَن، أمِس گٔے پٔتۍ کِنۍ آواز کَنَن۔ أمۍ دِژ پَتھ کُن نظر، یہِ شاہزادی أتنٕے أکِس کُلِس تَل بِہِتھ۔ أمۍ دوٚپُس، ژٕ کوٚت درٛاکھ مےٚ بغٲر؟ مےٚ ترٛایکھا ییٚتی؟ دوٚپنَس، نہ، بہٕ اوسُس ژٕے ژھانٛڈان۔ ٲخٕر کار گٔے یِم سٮ۪ٹھاہ خۄش تہٕ تُج أمۍ یہِ شاہزادی اَتہِ، یہِ دولت یۄس چھِ، یہِ تھٲوٕکھ ژھٕنِکھ أتی ترٛٲیِتھ، شاہزادی تُجِن تہٕ درٛاو۔ واتان واتان تُجِن یہِ شاہزادی تہٕ ووت أمِس پیٖر بُزرگَس نِش۔ دَپان تٔمۍ ییٚلہِ یہِ وُچھ، تٔمۍ کوٚر أمِس رُت دُعا، ییٚمۍ تہِ کوٚر تٔمۍ سُنٛد شُکریہ ادا۔ دَپان تُلِکھ تہٕ کھٔتۍ اَتہِ پٮ۪ٹھ اَتھ گُرِس۔ دَپان ییٚلہِ یِم گُرِس کھٔتۍ تہٕ وٲتۍ یِم اَتھ جگہَس پٮ۪ٹھ، ییٚتٮ۪ن سُہ تالاب اوس، ییٚتٮ۪ن یہِ تٔمِس جانوَرَس پَتہٕ لاریو تَتھ تالابَس منٛز، یعنی کہِ یَپٲرۍ یہِ پٔرِستان ووٚتھمُت اوس۔ یہِ چھُ وۄنۍ أتی بِہِتھ، یہِ چھُ دَپان أمِس، وۄنۍ کِتھ کٔنۍ وَسو پٔرِستان؟ أمۍ دوٚپُس، پَرواے چھُنہٕ کینٛہہ، وۄنۍ وَنَے ژےٚ بہٕ، أسۍ کِتھ کٔنۍ وَسو پٔرِستان۔ أمۍ دوٚپ أمِس، کر سا ژٕ مےٚ سُہ تھپھ۔ دَپان أمِس پٔرۍ یہِ مۄکلے نا یِم جادوٗ وادوٗ، أمِس آیہِ پننہِ پکھٕ وکھٕ واپس۔ دوٚپنَس، کر ژٕ مےٚ تھپھ۔ دَپان أمۍ کٔر أمِس تھپھ، دَپان پٔری تُج تہٕ دِژٕن وۄٹھ دٲرِتھ أتھۍ آبَس منٛز۔ کَتھ آبَس منٛز؟ أتھۍ دٔریاوَس منٛز۔ ہُمِس دوٚپُن، ژٕ تھٲیزِ أچھ بنٛد۔ دَپان کینٛہہ ٹایم گوٚو، دوٚپنَس، ترٛاو أچھ یَلہٕ۔ أمۍ ییٚلہِ أچھ کھُلایہِ، اَتہِ کیٛاہ وُچھ أمۍ؟ أمۍ وُچھ پَنُن پان بیٚیہِ تٔتھۍ باغَس منٛز، ییٚمہِ باغہٕ منٛز یہِ کھوٚتمُت واپَس اوس۔ دَپان چھِ یِم پَکان تہٕ گٔیہِ اَتہِ بادشاہَس خبر، پٔرِستانٕچ شاہزادی ہسا آیہِ واپَس۔ دَپان بادشاہ گوٚو سٮ۪ٹھاہ خۄش، آیہِ یِم اَتہِ یِم پٔریہِ سارے أمِس برونٛٹھ کُن، یِم چھِ أمۍ سُنٛد شُکریہ ادا کران۔ دَپان أمِس چھِ گَرِکۍ کران مۄنہِ تہٕ میٖٹھۍ، کیٛازِ یہِ ٲس واریاہَن ؤرِیَن بنٛد تھٲومٕژ أمۍ جادوٗگرن۔ گٔے سٮ۪ٹھاہ خۄش، گٔے پٔرِستانَس سٲرسٕے خبر، شاہزادی ہسا آیہِ واپس۔ آو أمِس، یُس یہِ شاہزادٕ اوس، آدٔمۍ زاد، أمِس آو اَتہِ واریاہ اَصٕل استقبال کرنہٕ۔ دَپان تھووُکھ، کوٚرہس کھٮ۪نا چٮ۪نا، دَپان روٚٹُکھ یہِ 7 دۄہَن أتی۔ کٔژَن دۄہَن؟ 7 دۄہَن ییٚلہِ أتی روٚٹُکھ، دوٚپہس، وَن سا وۄنۍ، وۄنۍ کیٛاہ گژھی ژےٚ؟ 7 دۄہہِ دوٚپُکھ أمۍ، بہٕ نیرٕ واپس، مےٚ کوٚر تُہُنٛد شرط برابر، مےٚ أنۍ تُہٕنٛز شاہزادی مۄکلٲیِتھ، دِیِو سا مےٚ پَنُن امانت، ییٚمہِ خٲطرٕ بہٕ آمُت چھُس۔ دَپان اَتہِ آو فرشہٕ فروش کرنہٕ۔ کوٚر بادشاہَن اعلان، کوٚرُکھ فرشہٕ فروش۔ دَپان أکِس تختَس پٮ۪ٹھ بیٖٹھ شاہزادی تہٕ بیٚیہِ بیٖٹھ أمِس سۄ بیٛاکھ داے سۭتۍ، یۄس أمِس ساروی کھۄتہٕ تھٔز داے ٲس۔ کۄس داے؟ ییٚمۍ أمِس تَمہِ ساتہٕ شرط تھوٚو، ژٕ اَنُن شاہزادی واپس تہٕ أسۍ دِمہوے ژےٚ سُہ جانوَر۔ دَپان یہِ تہِ چھِ أتھۍ تختَس پٮ۪ٹھ، دَپان بٕتھِ کَنہِ چھُ یِمَن بیٛاکھ تختہٕ، اَتھ تختَس پٮ۪ٹھ تھوٚوُکھ کُس؟ یہِ شاہزادٕ۔ تہٕ پٔری چھِ أنٛدۍ أنٛدۍ واو کَران۔ دَپان یِمو کوٚر حُکُم، دوٚپُکھ، أنِن سا وۄنۍ یہِ جانوَر۔ دَپان یہِ جانوَر ییٚلہِ اوٚنُکھ، وُڑان وُڑان آو جانوَر، یہِ بیوٗٹھ تختَس پٮ۪ٹھ۔ کَتٮ۪ن؟ أمۍ سٕے لَرِ۔ یہِ تھوٚوُکھ أمِس شاہزادَس لَرِ یہِ جانوَر۔ أمِس ییٚلہِ أمِس کُن نظر پیٚیہِ، أمِس شیہلیو دِل۔ کیٛازِ یہِ اوس نہ أمِس دیوانہٕ گوٚمُت أمِس جانوَرَس، یہِ اوس أمِس عاشق گوٚمُت۔ دوٚپنَس، یِہوٚے چھا سُہ جانوَر؟ دوٚپنَس، اَہَن حظ، یِہوٚے چھُ سُہ جانوَر، ییٚمِس پَتہٕ بہٕ یور آس، ییٚمِس بہٕ دیوانہٕ چھُس گوٚمُت۔ دوٚپنَس، وۄنۍ نِیہِ نا ژٕ یہِ سۭتۍ؟ دوٚپنَس، آ، بہٕ نِمَن یہِ سۭتۍ۔ دَپان، یہِ جانوَر یُس ووت، دَپان، أمۍ کوٚر أمِس اِشارٕ۔ کٔمۍ؟ یۄس یہِ شاہزادی أمۍ بَچٲیِتھ ٲس أنۍمٕژ، أمۍ کوٚر أمِس اِشارٕ۔ کٔمِس کوٚرُن اِشارٕ؟ أمِس جانوَرَس۔ دَپان، یہِ جانوَر گوٚو پَکھَن دۄن پٮ۪ٹھ کھڑا، أمۍ دِژ پانَس دٕنَن، أمِس بَنے سٮ۪ٹھاہ خوٗبصوٗرت پٔری۔ یہِ نہٕ جانوَر کینٛہہ، یہِ ٲسمٕژ پٔری اَکھ۔ أمۍ ییٚلہِ یہِ وُچھ، یہِ گٔے حٲران۔ کُس گوٚو حٲران؟ شاہزاد۔ یہِ چھُ یِمَن دَپان، یہِ کیٛاہ؟ دوٚپُس، بوز، یہِ کیٛاہ چھُ؟ دوٚپُس، یہِ اوس جانوَر لٲگِتھ، یہِ ٲس اَکھ پٔری، ییٚمہِ پٔرِستانٕچ سٮ۪ٹھاہ خوٗبصوٗرت پٔری، یۄس أسۍ ماننہٕ چھِ یِوان یَتھ پٔرِستانَس منٛز۔ یِہوٚے ٲس جانوَر لٲگِتھ کھٔژمٕژ دُنیاہَس، کہِ یہِ ٲس ژھانٛڈان کانٛہہ تیُتھ نیک اِنسانا بَنہِ نا مےٚ کُنہِ جٲے، یُس بہٕ پٔرِستان واتناوَن، یُس شاہزادی واپَس اَنہِ۔ کٔمِس نِش؟ أمِس جادوٗگرَس نِش۔ یہِ نسا اوس نہٕ جانوَر کینٛہہ، یہِ ٲس اَکھ شاہزادی اَکھ۔ تہٕ وۄنۍ مَسا بَر ژٕ فِکِر کہِ چون احسان چھُ مےٚ پٮ۪ٹھ، مےٚ وَسہِ نہٕ احسانٕے چون نَکھ، کیٛازِ ژےٚ أنۍتھَس بہٕ جادوٗگرَس نِش بَچٲیِتھ۔ وۄنۍ ہسا دِمہوے نہٕ ژےٚ جانوَر پنٛنِس روٗپَس منٛز کینٛہہ، جانوَر روٗپَس منٛز۔ یہِ دِمہوے نہٕ ژےٚ وۄنۍ پنٛنِس روٗپَس منٛز، یہِ چھِ اَکھ پٔری، وۄنۍ کَرہوے ژےٚ أمِس سۭتۍ نِکاح۔ دَپان یِمو تُلۍ تہٕ کٔرِکھ أمِس سۭتۍ أمِس نِکاح۔ کٔمِس کٔرِکھ نِکاح؟ پٔری سۭتۍ۔ دَپان کینٛہہ ٹایما گوٚو، یہِ رٔٹٕکھ وۄنۍ أتھۍ، وۄنۍ چھِ یِم عٲش عشرت اَتہِ کَران تہٕ أمِس پیوٚو پَنُن مول یاد۔ دوٚپُن، ہے، میٛٲنۍ بٮ۪مار مول چھُ گرِ ترٛوومُت، أمِس چھُنہ یہِ مٔشتٕے گوٚمُت۔ اچھا، دَپان أمۍ کٔر کٲم تہٕ أمۍ دوٚپ یِمَن، دوٚپنَکھ، بہٕ ہسا گژھٕ دُنیاہَس واپَس، بہٕ گژھٕ پَنُن گرٕ واپَس۔ دَپان یِمو دوٚپُس، ٹھیٖک چھُ، ژٕ گژھ پَنُن گرٕ واپَس تہٕ نِن سا پَنٕنۍ یہِ خانٛداری پٔری سۭتۍ۔ دَپان تُجِن یہِ پٔری سۭتۍ، درٛاے أمِس یہِ پٔری فوج باقٕے سۭتۍ، یِمو ترٛوو یہِ بیٚیہِ أتھۍ کۄلہٕ بٔٹھِس پٮ۪ٹھ۔ دَپان اَتہِ پٮ۪ٹھ ووٚتھ تہٕ درٛاو یہِ۔ دَپان ییٚلہِ یہِ درٛاو، دَپان ییٚلہِ یہِ پنٛنِس مُلکَس منٛز ووت، اوٚتام چھُ واریاہ ٹایم گوٚمُت، ییٚلہِ یہِ پنٛنِس مُلکَس منٛز ووت، دَپان ییٚلہِ لُکَن أمِس کُن نظر پیٚیہِ، لُکھ گٔے خۄش۔ دَپان اَتہِ چھُ فوج، سٲری لُکَن ہُنٛد ہجوٗم آو، یِم چھِ أمِس استقبال کَران، یِم چھِ وَدان۔ یہِ چھُ یِمَن دَپان، وَدان کیٛازِ چھِو؟ دَپان اَتہِ ؤتھِس کینٛہہ لُکھ، دوٚپہَس، ییٚلہِ ژٕ ییٚمہِ مُلکہٕ منٛز غٲب گوکھ، درٛاکھ، چون بابہٕ صٲب کینٛہہ ٹایمٕے گٔژھِتھ گُزریو سُہ۔ پَتہٕ ہسا کوٚر ییٚتہِ طوٗفان، ہسا تُل ییٚتہِ ؤزیٖرَن تہٕ سُہ ہسا بَنیو ییٚمہِ مُلکُک بادشاہ۔ تٔمۍ نہ سا تھوٚو نہٕ ییٚتہِ پَرٕ کِہیٖنۍ، سُہ چھُ ظٲلِم ؤزیٖر۔ دَپان أمۍ ییٚلہِ یِمَن دٔلیٖل ؤنۍ، دَپان یہِ کیٛاہ گوٚو یورٕ؟ تہٕ ؤزیٖرَن ییٚلہِ بوٗز، ؤزیٖرَن کٔر کٲم، أمۍ دوٚپ پَنٕنۍ سِپاہ سالارَن، دوٚپنَکھ، یہِ کٔرِہُن سا تُہۍ بنٛد۔ کیٛاہ کٔرِہُن؟ بنٛد، یہِ کٔرِہُن سا گِرفتار۔ دَپان أمِس اوس پٔری سۭتۍ، اچھا، أمِس پٔری ٲسۍ خطرناک جادوٗ۔ دَپان أمۍ دیُت یِمَن سارنٕے دۄن جادوٗ، یِم چھِنہٕ ہٮ۪کان أمِس گِرفتار کٔرِتھ کِہیٖنۍ۔ دَپان ییٚمۍ دیُت یورٕ حُکُم، دوٚپنَکھ، تُہۍ کٔرِہُن سا ؤزیٖر گِرفتار۔ دَپان کوٚرُکھ یہِ ؤزیٖر بدبخت گِرفتار، تھووُکھ یہِ بنٛد کٔرِتھ قٲد خانَس منٛز، دِتُکھ أمِس سزا تہٕ یہِ بیوٗٹھ تختَس پٮ۪ٹھ بیٚیہِ واپَس تہٕ بَنیو یہِ اَمہِ مُلکُک بادشاہ۔ گوٚو أمۍ سٕنٛدِس مٲلِس ارمان پوٗرٕ، کیٛازِ تٔمِس تہِ ٲسۍ ارمان کہِ مےٚ پَتہٕ گوٚژھ یَتھ مُلکَس کَرُن بادشاہی میونُے نیٚچوٗ۔ دَپان گوٚو یہِ مُلُک سورُے خۄش، گٔے اَمہِ مُلکٕکۍ لُکھ خۄش تہٕ چھِ یِم أتی وۄنۍ دۄہ دۄہ کَڑان۔ میٛانیو دوستو، یہِ ٲس أزِچ دٔلیٖل۔ جادوٗگر کُمران اوس اَتھ ناو، تہٕ یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسطہٕ، ٲخری قٕسطہٕ۔ یہِ ٲس دۄن قٕسطن ہٕنٛز دٔلیٖل۔ اَسہِ چھِ اُمید تۄہہِ آسہِ یہِ دٔلیٖل پَسنٛد آمٕژ۔ اِنشاء اللہ الرحمن گژھو جلدی تُہٕنٛدِس خدمتَس منٛز بیٚیہِ تہِ یِژھٕے مَزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ توٚتام کٔرۍزیو اِنتظار۔ ٲسِن اِجازت۔ خدا حافظ۔